اعوذ باللہ۔ الا بذکر اللہ تطمئن القلوب۔ خبردار روٗزِو، وارٕ بوٗزِو، ذِکرِ خۄدا کرنس، ذِکرِ خۄدا کرنہٕ سۭتۍ چھُ دِل ڈنجہِ روزان۔ یعنی ذِکر روٗزِو کران، خۄدایس روٗزِو منٛگان، یہِ عالم مہٕ کٔرِو بنٛد کینٛہہ۔ چاہے کارس پٮ۪ٹھ چھُو، دُکانس پٮ۪ٹھ چھُو، مُلازمتس منٛز چھُو، کُنہِ تہِ جایہِ چھُو، یہِ زٮ۪و تھٲیِو آوُر، یہِ زٮ۪و تھٲیِو آوُر، تھٲیِو یہِ زٮ۪و۔ اگر اتھٕ کارس سۭتۍ تہِ چھُو، مگر دِل تھٲیِو تس سۭتۍ، تس سۭتۍ تھٲیِو دِل۔ أتھۍ دِلس متعلق فرماوان سون پیٖرِ کٲمِل حضرت شیخ نور الدینی، فرماوان، دِل چھُے گاڈ تئی ہۄکھِ موت، ذِکرِ ہُنٛد آب دِس لَسیو تَوَے۔ یعنی چون دِل چھُ گاڈ، اگر گاڈ آبہٕ منٛز کڑو نہٕ کیٛاہ گژھِ؟ مَرِ۔ تی فرماوان سون پیٖر کہِ ذِکرِ ہُنٛد آب دِس لَسیو تَوَے۔ ییٚلہِ ہا ژٕ ذِکر روزکھ کران، یہِ گاڈ روزِ زِندٕ، یہِ گاڈ روزِ۔ دم دِ حقس لال زن زیٖنِتھ، نتہٕ چھُے کُلُّ نفسٍ۔ دم پر ذاتِ پاکِ حضرتِ۔ یِہوٚے ہا چھُے اصلی لال۔ اصلی لال کیٛاہ چھُ؟ یہِ لال چھُنہ یُس گژھان چھُ کہِ پونٛڈ ژھانٛڈنہِ سۄنہٕ سُنٛد، اَمہِ پتہٕ چھِ یِم لال تہٕ جوٲہِر ژھانٛڈان، ژےٚ چھُے باسان اصل لال چھُ تی۔ نہ، اصل لال چھُ یہِ۔ دم دِ حقس۔ ییٚلہِ ژٕ حق سٕنٛدِس ناوس پٮ۪ٹھ دم دِکھ، لال زن زیٖنِتھ، ژےٚ زیٖنِتھ لال، یعنی ژےٚ کوٚرُتھ حٲصِل کینٛہہ۔ نتہٕ چھُے کُلُّ نفسٍ ذائقۃ الموت۔